الشيطان الرجيم. بسم الله الرحمن الرحيم. 12th class ہے عربک۔ ہمارا آج کا موضوع ہے افعال ناقصہ، الافعال الناقصہ۔ افعال ناقصہ گٔے کیٛاہ؟ کینٛہہ فعل چھِ، فعلس چھِ گۄڈٕنیتھٕے زٕ قٕسم۔ فعلس چھِ زٕ قٕسم۔ أکِس چھِ وَنان فعلِ تام، بیٚکِس چھِ وَنان فعلِ ناقص۔ فعلِ تام گوٚو ییٚمہِ سۭتۍ اَسہِ سٲرٕے کَتھ سَمٕجھ یی۔ مثال کے طور پر اگر أسۍ وَنو گیا، گیا سۭتۍ چھِ اَسہِ فِکرِ تَران کہِ اَکھ کٲم ہسا گوٚو کہِ اَکھ نفر گوٚو اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گوٚو، گوٚو گیا۔ مرنا، اَسہِ چھُ تَران فِکرِ کہِ اَکھ اِنسان ہسا گوٚو ییٚمہِ دُنیا بیٚکِس دُنیاہَس۔ کھانا، اَسہِ چھُ فِکرِ تَران کہِ اَکھ کٲم چھِ گژھان۔ مگر کانٛہہ زَن وَنہِ ہے، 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 اَمہِ سۭتۍ کیٛاہ تَرِ اَسہِ فِکرِ؟ کِہیٖنۍ نہٕ۔ تھا، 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 اَسہِ کیٛاہ تَرِ فِکرِ؟ کِہیٖنۍ۔ تہٕ عربیَس منٛز چھِ کینٛہہ افعالِ ناقصہ۔ یِم چھِ کَران کٲم، یِم چھِ یِوان یَپٲرۍ ٲسۍ حروفِ جر، تِم کَتھ پٮ۪ٹھ؟ تِم تہِ ٲسۍ اسمَس پٮ۪ٹھ یِوان، مگر یِم چھِ یِوان جُملَس پٮ۪ٹھ۔ اَکھ جُملہٕ اَکھ چھُ یِوان، تَمہِ برونٛٹھ چھِ یِوان یِم افعالِ ناقصہ۔ یِم چھِ تَمیُک معنی تہِ چینج کَران، یِم چھِ تَمیُک یُس لفظی صوٗرت چھِ آسان، سُہ تہِ چھُ یِم تبدیٖل کَران۔ أسۍ وٕچھو گۄڈٕ افعالِ ناقصہ کیٛاہ گٔے۔ افعالِ ناقصہ گٔے تِمَے کہِ یِم ہسا مُبتدا خبرَس پٮ۪ٹھ یِوان چھِ تہٕ تَمیُک اعراب تہِ چھِ چینج کَران، تَمیُک ناو تہِ چھِ چینج کَران، تَمیُک میٖنِنٛگ تہِ چھِ یِم چینج کَران۔ وۄنۍ وٕچھو أسۍ کَتھ پٮ۪ٹھ چھُ یِم یِوان۔ یِم چھِ أکِس جُملَس پٮ۪ٹھ یِوان، تَتھ چھِ وَنان مُبتدا خبر۔ مُبتدا خبر۔ تَتھ کیٛاہ چھِ وَنان؟ مُبتدا خبر۔ مُبتدا خبر کیٛاہ گوٚو؟ مُبتدا گوٚو اَکھ سُہ اسم یُس شُروعَس منٛز یی۔ مُبتدا گوٚو سُہ اسم یُس شُروعَس منٛز یی۔ چوٗنٛکہِ مُبتدا چھُ شُروعَس منٛز یِوان، اس لیے چھِ اَتھ وَنان مُبتدا۔ خبر گوٚو سُہ یُس أمِس مُتعلِق کانٛہہ خبر دی، أمِس مُتعلِق دی سُہ کانٛہہ خبر۔ مثال کے طور پر، أمۍ چھُ ییٚتٮ۪تھ جُملہٕ لیوٗکھمُت، اللہ۔ اللہ، اَتھ وَنو أسۍ، یہِ ہسا چھُ مُبتدا۔ کیٛازِ چھُ مُبتدا؟ تِکیٛازِ یہِ آو شُروعَس منٛز۔ اَمہِ پَتہٕ چھُ غفوٗرُن۔ غفوٗرُن، غفوٗرُن یُس چھُ، یہِ چھِ خبر، تِکیٛازِ یہِ چھُ اللہ تعالیٰ ہَس مُتعلِق اَسہِ اَکھ خبر دِوان۔ یہِ چھُ وَنان کہِ اللہ تعالیٰ ہسا چھُ بخشش کَرَن وول۔ یہِ گوٚو مُبتدا، یہِ گوٚو خبر۔ وۄنۍ چھُ اَسہِ وٕچھُن گۄڈٕ مُبتدا خبرُک اعراب کیٛاہ چھُ آسان۔ اگر أسۍ وٕچھو، مُبتدا خبر چھُ دۄنوَے مرفوع آسان۔ کیٛاہ چھُ آسان؟ یِمَن چھُ دۄنوَے پیش آسان۔ مےٚ یِتھ کٔنۍ الرسول، أمی چھُ لیوٗکھمُت الرسول رحیٖمٌ۔ رسول ہسا چھُ رحیٖم، رحم کرن وول، رحیٖمٌ، رحم دِل۔ تو الرسول پیش اتھ پٮ۪ٹھ تہِ، رحیٖمٌ اتھ تہِ چھُ پیش۔ ٹھیٖک؟ تمیُک مطلب گوٚو، یُس مُبتدا خبر چھُ، یِم کیٛاہ چھِ دۄنوَے آسان؟ یِمن چھُ آسان دۄنوَین پیش۔ وۄنۍ کیٛازِ چھُ ییٚتہِ اکھ پیش آمُت؟ اتھ چھُ امہِ موٗجوٗب، تِکیٛازِ اتھ چھُ الف لام آمُت۔ عربیَس منٛز ییٚلہِ کُنہِ اسمس الف لام یی، تیٚلہِ چھُنہٕ تتھ تنویٖن یِوان۔ یتھ چھُنہٕ الف لام کینٛہہ، توے چھِ یتھ تنویٖن آمٕژ۔ تنویٖن ہٮ۪کن زٕ پیش، زٕ زبرٕ، زٕ زیرٕ تہِ ٲسِتھ۔ تہٕ اگر اَکُے آسہِ، سُہ گوٚو پیش، زبر، زیر، یَتھ چھِ أسۍ وَنان تنویٖن۔ ٹھیٖک؟ اَمہِ پَتہٕ چھِ یہِ وَنان، دَپان چھِ، یِم ہسا یِم افعالِ ناقصہ آسان چھِ، یِم ہسا چھِ اَتھ مُبتدا تہٕ خبرَس پٮ۪ٹھ دٲخٕل گژھان۔ پَتہٕ کیٛاہ چھِ کَران؟ یُس یہِ مُبتدا چھُ آسان، یِتھ پٲٹھۍ اَتھ پٮ۪ٹھ افعالِ ناقصہ دٲخٕل گوٚو، یا یہِ خبر چھِ آسان، یَتھ چھِ أسۍ پَتہٕ وَنان تِتھ پٲٹھۍ، یہِ ہسا گوٚو تَمیُک افعالِ ناقصہ منٛز یُس تہِ آسہِ، یہِ ہسا گوٚو تَمیُک اسم، یہِ ہسا گٔے تَمِچ خبر۔ أمِچ دِمہٕ بہٕ مثال۔ أمۍ چھُ لیوٗکھمُت ییٚتٮ۪تھ کان اللہ غفوراً۔ تُہۍ تھٲیزیو غور یوکُن۔ شاباش۔ یہِ اوس اوٚتامَتھ مُبتدا، یہِ اوس خبر۔ یَتھ ٲسۍ اوٚتامَتھ وَنان مُبتدا، یَتھ ٲسۍ وَنان خبر۔ وۄنۍ وَنو یَتھ، یہِ ہسا گوٚو کانا کا اسم، یہِ ہسا گٔے کانا کی خبر، کانا کی خبر۔ یُس کانا کا اسم چھُ، اَتھ کیٛاہ چھُ آسان؟ اَتھ چھُ روزان، یہِ چھُ روزان مرفوع، اَتھ چھُ روزان پیش۔ اَتھ اوس اوٚتامَتھ تہِ پیش، اَتھ روزِ پیش کنٹِنیوٗ۔ مگر یُس کانٕچ خبر چھِ آسان، سُہ چھُ آسان منصوٗب، تَتھ آے زبر۔ اگر تۄہہِ کانٛہہ وَنہِ، اوٚتامَتھ اَسہِ پوٚر اللہ غفوراً، ییٚتہِ کیٛازِ گوٚو یہِ کان اللہ غفوراً؟ کان اللہ، تُہۍ ؤنِو، یہِ ہسا چھُ وۄنۍ کانُک اسم، یہِ ہسا چھُ کانٕچ خبر۔ یِہوٚے چھُو تۄہہِ آز پَرُن۔ اَتھ سۭتۍ چھُ وۄنۍ کانا، کانا سۭتۍ چھُ وۄنۍ بیٚیہِ تہِ کینٛہہ۔ کانا سۭتۍ چھِ بیٚیہِ تہِ کینٛہہ، تِم تہِ چھِ یِہوٚے کٲم کران، تِم چھِ تُہٕنٛزِ کِتابہِ منٛز دِتھ۔ تِمن چھِ وَنان کانا کی بہنیں، کانا کی بہنیں، تِم چھِ کانٕچ بیٚیہِ بہنیں۔ یا وَنوکھ اخواتُ کانا، عربی پٲٹھۍ اخواتُ کانا۔ سُہ کُس کُس چھُ؟ کانا، صارا، لیسا، اصبح، امسیٰ، اضحیٰ، ظل، بات۔ یِم سٲری کیٛاہ چھِ؟ یِم سٲری چھِ یِہوٚے کٲم کران۔ یِم چھِ مُبتدا خبرس پٮ۪ٹھ یِوان، پتہٕ چھِ مُبتداہس دِوان پیش، یُس اَمِچ خبر چھِ آسان، تَتھ کیٛاہ چھِ دِوان؟ زبر۔ بیٚیہِ چھِ کران میٖنِنٛگ تہِ چینج، بیٚیہِ چھِ کران میٖنِنٛگ تہِ اَمیُک چینج۔ وۄنۍ وٕچھو أسۍ، ییٚتہِ چھِ أمۍ کینٛہہ مِثال یِتھ کٔنۍ دِژمٕژ۔ اَتھ منٛز چھُ پَتہٕ یہِ ہنا وٕچھُن کہِ یِمَن چھُ، اگر مُذکر آسہِ بٕتھِ، مُبتدا آسہِ مُذکر، تیٚلہِ اَنو أسۍ یہِ تہِ مُذکر۔ اگر مُبتدا مونث اوس، تیٚلہِ گوٚو مونث۔ مِثال، اگر أسۍ یَتھ لیکھو البنت، یورٕ کَنۍ لیکھو جمیلۃ، کوٗر ہسا چھِ، لڑکی خوبصورت ہے۔ اگر أسۍ، چوٗنٛکہِ بنتٌ چھُ یَتَتھ مونث، یہِ تہِ چھُ اَنُن اَسہِ مونث۔ مگر یُس یہِ افعالِ ناقصہ أسۍ اَنو، سُہ تہِ چھُ اَسہِ مونث اَنُن۔ أسۍ وَنو کانت۔ کیٛاہ وَنو؟ کانت البنت جمیلۃ۔ کانت البنت جمیلۃ۔ تو اس کے بعد ان میں سے ہم دیکھیں گے کہ یِتھَے کٔنۍ وٕچھِو سا معنی کیٛاہ چھُ۔ یُس یہِ صار چھُ، صار چھُ معنی کران بالکل چینج۔ یہِ چھُ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس، لیس گوٚو نہیں، اصبح گوٚو صُبحٲے کانٛہہ کٲم کَرٕنۍ، امسیٰ گوٚو شامَن بٲگۍ کانٛہہ کٲم، اضحیٰ گوٚو چاشتٕکۍ وقتہٕ کانٛہہ کٲم کَرٕنۍ، ظل گوٚو دۄہَس کانٛہہ کٲم کَرٕنۍ، بات گوٚو اگر راتَس کانٛہہ کٲم کَرِ۔ ٹھیٖک، یِتھ کٔنۍ پوٚر اَسہِ آز یہِ افعالِ ناقصہ۔ کیٛاہ پوٚر؟ افعالِ ناقصہ۔ اگر پَتہٕ اَتھ منٛز کینٛہہ سَمٕجھ یی نہٕ کینٛہہ تہٕ سُہ ہیٚکِو تُہۍ۔